رۄبہٕ سُنٛد نظام چھُ یہِ۔ من عاش على شيء مات عليه، ومن مات على شيء بعث عليه۔ یہِ اِنسانن وُمرِ کوٚرمُت آسہِ، موت تہِ چھُ تٔتھۍ پٮ۪ٹھ یِوان۔ الا اگر مقدر غٲلب یی، اللہ تعالیٰ کٔرِن رحم۔ یُس زن حدیث مبارک صحیح بخاری مسلمُک چھُ، انسان کرِ وُمرِ نیکی، اختتام گژھٮ۪س بدی پٮ۪ٹھ، وُمرِ کرِ بدی، اختتام گژھٮ۪س رٕژرس پٮ۪ٹھ۔ یہِ چھُ واریاہ کم، چھُ شاذ و نٲدر۔ یہِ چھُ واریاہ کم، شاذ و نٲدر۔ مگر اصل چھُ من عاش على شيء مات عليه۔ یہِ انسانن وُمرِ کوٚرمُت آسہِ، ییٚمۍ پنٕنۍ زندگی صبح پٮ۪ٹھ شام تام اسلامس مطابق گُزٲر، ییٚمہِ آرام تہِ ترٛوو، حوالہٕ کوٚرُن پنُن ناو پان وحدہ لا شریک رب العالمینس۔ صبحس ییٚمہِ ساتہٕ پننہِ باڈی سُچ آن کوٚرُن، اتہِ تہِ درٛاو رِنٛگِنٛگ ٹیوٗن، الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور۔ ییٚلہِ کالہٕ آف اوسنس کوٚرمُت، تتہِ کیٛاہ چھِ آواز نیران؟ موبایلٕچ آواز چھِ تُہۍ بوزان، پننہِ جسمٕچ چھِوا بوزان زانٛہہ؟ تَمہِ ساتہٕ چھِ أسۍ آواز نیران، ییٚلہِ آف کرہون یہِ باڈی۔ اللهم باسمك أموت وأحيا۔ ییٚلہِ انسان زندگی گُزارِ، نِندرِ وۄتھنہٕ پٮ۪ٹھ شۄنٛگنس تام، شۄنٛگنہٕ پٮ۪ٹھ وۄتھنس تام اسلامس پٮ۪ٹھ، نبی برحق صلی اللہ علیہ وسلمن ہٕنٛدِس منہجس پٮ۪ٹھ، تِہنٛدِس طریٖقس پٮ۪ٹھ، تیٚلہِ چھُ مُمکِن أمِس یی کتھ پٮ۪ٹھ موت؟ اسلامس پٮ۪ٹھ موت، ایمانس پٮ۪ٹھ موت۔ اگر یہِ منٛزٕ أکسٕے گھنٹس اورٕ یورٕ گوٚو، تٔتھۍ گھنٹس زن آو موت۔